تۄہہِ ترٛووٕ حظ ووٹ پَنُن؟ آ. تۄہہِ کَتھ بِناس پٮ۪ٹھ ترٛووٕ ووٹ؟ یہِ اِلیکشَن کَمہِ موٗجوٗب چھُ گژھان اور؟ کَمہِ موٗجوٗب مےٚ چھا پَتہ کَمہِ موٗجوٗب پوٗرٕ سکوٗل کو اِنفیکٹ کَر سکتا سو وی شُڈ ٹُو پروٹیکٹ اَوَر سیلف وِد اَوَر سینٹر بٹ اَوَر ٹیٖچٲرٕس آلسو ہیلپ اَس ٹُو پروٹیکٹ ماے فرٛینٛڈٕس آلسو می دے وِل उन्होंने सैनिटाइजर्स रखे हैं हमारे लिए यहाँ पे सैनिटाइजिंग रखे हैं उन्होंने सोशल डिस्टेंस मेंटेन करने ये कैमरा तुम उंगुज बुथ हैं ठीक है चल ठीक है کوٗشِش کَرن گے کہِ وہ چور جو ہے وہ کہاں سے آیے ہے اور کیا کوٗشِش مےٚ ما چھےٚ تہِ پَتہ لٔج سا یہِ راتَس چھےٚ تہِ بالٲے مےٚ چھےٚ نہٕ سۄ پَتہ مےٚ چھےٚ نہٕ پَتہ یِمو وُچھُکھ نہ اَسہِ مےٚ بوٗزٕے نہٕ کیٚنٛہہ مگر دوٚپُکھ أمِس ٲس نہ نایہِ ژٕ السلام علیکم ناظرین آپ دیکھ رہے ہیں ارشد آستان نیوز نیٹ ورک اور میں آپ کی میزبان آصفا بشیر وعلیکم ناظرین آپ دیکھ رہے ہیں جے کے نیوز پوائنٹ میرے یعنی ساحل اقبال کے ساتھ ناظرین کرام اس وقت ہم موجود ہیں بھمنا میں اور یہ حمدانیہ کالونی ہے سید محلہ جہاں پر ہم کھڑے ہیں اور میرے پیچھے آپ دیکھ سکتے ہیں یہاں کے جو مقامی باشندے ہیں ان ایک بڑی تعداد میں جمع ہوئے ہیں اور انتظامیہ کے خلاف نعرے بازی کر رہے ہیں ٹھنڈ بھی کافی تھی پانی کی جو ہے یہاں پہ اشد قلت ہے یہاں پہ ان علاقوں میں حالانکہ اس کے ساتھ ساتھ دیکھا جائے اس وقت آپ دیکھ سکتے ہیں پھسلن کی وجہ سے لوگوں کو کافی سارے مشکلات ہو رہے ہیں تو ان کو چاہیے کہ وہ اپنی سکوٹی ہو بائک ہو اس کے آگے لال چوک میں ہی ہے بھائی آپ یہ ہے نا لال چوک کیا ہے جہانگیر چوک جہانگیر چوک وہ آگے ہے وہاں سے سیدھے اس سائڈ گزر جائیے پہنچ گئے آپ السلام علیکم ناظرین جیسا کہ آپ سب کو پتا ہے کہ اننت ناگ میں بہت تیز برف باری ہونے کی وجہ سے سڑکوں پہ برف جمع ہو گئی ہے آپ کو اس دوران کرنا کیا ہے آپ کو اس دوران بہت ہی سوچ سمجھ کے چلنا ہے یہاں پر سڑکوں پہ پھسل بھی اور ایک ووٹر موجود ہیں ان سے بات کرنے کی کوشش کریں گے جاننے کی کوشش کریں گے جو آج کے ووٹ کی امپورٹینس وہ کتنی ہے اور ڈی ڈی سی انتخابات ان کے لیے کیا معنی رکھتے ہیں تُہی ؤنِو پنُن ناو بیٚیہِ ؤنِو تُہۍ یُس زن آز الیکشن چھُ یہِ کوٗتاہ امپارٹنٹ چھُ تۄہہِ چھا باسان کہِ ڈی ڈی سی اُمیدوار یا سرپنچ پنچ یِم کرن پتہٕ گامٕچ خدمت علاقٕچ خدمت تُہۍ کیاہ چھُ یژھان وَنُن مےٚ چھُ باسان کِہیٖنۍ کرن نہٕ یِم کرن نہٕ کِہیٖنۍ لاسٹس تیٚلہِ کیازِ ترٛووُ تۄہہِ ووٹ مےٚ نے ترٛووُے بہٕ ترٛاو واپسی بیٚیہِ وی آر ویری تھینکفُل ٹُو یوٗ کم ٹُو اِن اَوَر پُوَر وِلیج اینڈ تھینکفُل یوٗ کم اَوَر لِسن to take. I am Raida. ہمیں پانی کی بہت زیادہ قلت ہے بہت ہی زیادہ قلت ہے ہمیں ایک ہفتے کا ٹوٹلی مطلب ایک ہفتے کا اونلی فار 200 واٹر کم ٹو ان اوور ہوم ویکلی مُکُر مُکُر وَسان یِہے چھُ چیٚوان اَسہِ گوٚمُت خۄدا دِیِن نجات أنٛدرٕ کَنسر کَنسر اَسہِ چھُنہٕ کانٛہہ داخلٕے رَٹان دَپان ہے تُہۍ ہسا چھُو مۄکلیومُت أنٛدرٕ تُہۍ ہسا چھُو ختم گٔمٕتۍ أنٛدرٕ اَسہِ نہ حظ دِژٕکھ نہٕ یِمو زانٛہہ ترٛیش یِمن نہ حظ دِی نہٕ اللہ تعالیٰ پَگاہ روزِ موسمَس منٛز ترٛیش کیٚنٛہہ یِمن بہن چودن ژوٗرن یِمن چھُ